چیٖرِتھ بہٕ ہاویَس دِل، مےٚ گژھٮ۪م سُہ یار آسُن۔ Let's go. چیٖرِتھ۔ میانہِ پروردگارا، از تام تھووُتھ یزتھ، 5-6 میچ پتھ کُن زیٖنۍ اَسہِ کنٹِنیو، بس۔ وۄنۍ چھُ برونٛٹھ کُن میچ ستھ آسن زیادٕ سے زیادٕ۔ میانہِ پروردگارا، از زینرٲوۍ زِ۔ ژےٚ چھے پَیی، أسۍ چھِ دٮ۪ماغ نِش ڈٔلِتھ۔ مےٚ چھَنہٕ پَیی، بہٕ چھُس چھکس پٮ۪ٹھ وۄتھان۔ ژےٚ اوسُے مول تہِ ڈٔلِتھ۔ وۄتھان تُلان، باقٕے چھے نہٕ مےٚ پَیی۔ میانہِ پروردگارا، زینرٲوۍ زِ میانہِ پروردگارا۔ کیٛاہ ہو چھُکھ منٛگان، کیٛاہ چھُکھ؟ بہٕ ہا اوسُس منٛگان اکھ سٲنِس گرس کیٛازِ ؤژھ دِوتھ؟ ییٚتہِ کیٛازِ گٔے رِزقہٕ کٔمی؟ بڑا وجہ چھُ چون۔ مےٚ چھُنہٕ بنان وننُے وۄنۍ۔ ہتو نٮ۪مازِ منٛز چھِ منٛگان بٮ۪مارن شفاعت، قرضٕکۍ لرزٕ نِش نجات، آسمٲنی زٔمیٖنی بلایو نِش نجات۔ ییٖتن تہٕ بس کھیٚتن ژےٚ۔ دِ تہٕ ہیرٕ بۄن وۄتھ، یُتھ رٮ۪کہٕ أڑِچ گژھی نیٖرِتھ، پتہٕ آسہٕ بہٕ چانی موٗجوٗب منٛگان۔ آسہِ نَے بٮ۪مارٕے کانٛہہ۔ آسٹریلیا زیٖنِن مےٚ نہٕ ہرجہِ، کرس گیل زیٖنِن مےٚ نہٕ ہرجہِ، چمِندہ لواس زیٖنِن مےٚ نہٕ ہرجہِ، یہِ اے بی ڈِلؤری زیٖنِن مےٚ نہٕ ہرجہِ، بوٗزتھا؟ ہتو کٔریو ڈِلؤری، گٔیو تو بٮ۪مار تہٕ ژےٚ کیٛاہ دٔلیٖل چھے یتھ پاکِستانس سۭتۍ؟ مےٚ حظ چھُ کھران گۄڈٕ پٮ۪ٹھے یہِ۔ ہتو بہر چٲنۍ ٹٮ۪کھ بنٛجل، یِم کَرِ زینن، پتہٕ ہاوے ژےٚ بہٕ بنگول لاگٕنۍ تَلہٕ ہیوٚر برداشت۔ مولا گٲٹھا، مولا گٲٹھا، ژٕ ترٛاو بہٕ۔ بہٕ حظ مکھ لاگے اَتھ۔ مےٚ کتھ لاگکھ مکھ؟ أسۍ ترٛاوو بہٕ حظ۔ ییٚلہِ ژےٚ چھُے توانگر، لاگ بۄکوٹ، بۄکوٹ شرح۔ بۄکوٹ نو ژےٚ نَے چھے۔ مےٚ ہاو چھُ کیٛاہ؟ کِژھ ہیوٗ؟ ژٕ ہاو کٔرِتھ پرٲنٛدرا، مےٚ نا، مےٚ ہاو چھُ بۄکوٹ دۄنوَے۔ چلو، لوٚگُے، لوٚگُے۔ اگر نہٕ اوسُے۔ بہٕ گوٚو میٛانٮ۪ن دُشمنن تھاوِ اونٛگٕج پتھر۔ آ، لوٚگُے شرط۔ بہٕ کَرے درٛاگہِ سۭتۍ بۄکوٹ، یہِ اَدٕ بہٕ چھُس دَپان، ژےٚ لاگے بہٕ تٔژرٲیِتھ درٛٲتۍ، اگر نہٕ اِنڈیاہَن اگر زیوٗن۔ بہٕ کَرے بۄکوٹ، بہٕ اَنہٕ تَتھ I phone, بہٕ اَنہٕ مایکرو میکٕس I phone, مگر بہٕ کَرے بۄکوٹ یہِ۔ دوٚپ مےٚ، اَسہِ چھِ پَے۔ چلو، اَسہِ چھِ پَے، وۄتھ۔ پَکھ، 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 نَنی، نَنی، دِ نظر، دِ نظر۔ ییٚتے چھُ لوٚگمُت۔ بابا، چھُ پیوٚمُت۔ کیٛاہ حظ چھِ؟ 46 فارے 0 گٔمٕتۍ یِم۔ اتو یِمو چھِ 46 رنہٕ کٔرمٕتۍ، وُنہِ گوٚو نہٕ وِکٹ کٕہٕنۍ۔ کیٛاہ بات چھِ؟ بال ترٛاو، بال ترٛاو۔ آے شاباش، آے شاباش۔ تو کھوٚت سُہ آو باونڈری ژوٚج۔ ہا؟ أمِس تہِ پیٚیہِ تھۄکھ۔ نہ، نہ، تھۄکہٕ پیٚیہِ اوٗرۍ۔ اچھا، وُچھِو تُہۍ اِنڈیا کیٛاہ اوس، یِتھٮ۪ن پٮ۪ٹھ گٔمٕتۍ ستھ آوُٹ۔ کیچ ژٕ وٕچھ، کیچ رَٹُن کیٛاہ؟ زمپان۔ دوٚپمَے، ژٕ وٕچھ کیچ رَٹُن کیٛاہ؟ ژٕ کَتہِ اوسُکھ؟ یَس۔ آوُٹ گوس نہٕ بٕے۔ ییٚمۍ روٚٹ ییٚمۍ وارمَرَن مےٚ کیچ۔ فخر زمان تہٕ بیٚیہِ چھُ گِنٛدان رِضوان۔ فخر زمان یُس چھُ یِمَن۔ یِم کٔر نا فخلدن کَتھ۔ وٕچھ تا۔ کیٛاہ گوٚو؟ تِمو آسہِ ہے ہۄپٲرۍ نیٖرِتھ لاینہِ ژےٚ۔ آے ہا، آے ہا، مےٚ ہا دوٚپ یِم کَتھ اَنٛدَس گٔے۔ ٹوٹھ، فرما، فرما شٲعری۔ ٲس کھوٗلِو، ییٚمِس لٲیِو تھۄکہٕ۔ تٔلۍ گژھ چوکہٕ تہٕ پیٚٹھۍ گژھ چھکہٕ۔ مگر رن کیٛاہ چھُ ژےٚ باسان؟ I think this is a difficult time. India ہاو انگریزی نا، پتہٕ چھُ دوٚپُے، مےٚ باسان، یہِ چھُ ڈِفکَلٹ ٹایم وٕنکٮ۪ن، میچ چھُ۔ اَتہِ زینہِ انڈیا، زینیو کِنہٕ؟ مےٚ کوٚر اوترٕ ڈی سی یَس سۭتۍ انگریزی، مٔنٛزۍ ژٔجِس پتہٕ کورِ لیٚکھ نیٖرِتھ، تِمو دوٚپ مےٚ پتہٕ دٮ۪ل۔ مےٚ کتہِ کٔر تٔمِس کورِ لیٚکھ؟ مےٚ وَنیٛاو تٔمِس بدل پٲٹھۍ۔ سُہ اوس لیٚکھٕے۔ ہاں؟ سُہ اوس لیٚکھٕے۔ مےٚ چھِ پَے، یہِ چھِ کَڑان لیٚکھہٕ، پَتہٕ دَپان مےٚ اوس یہِ اِنگلِش۔ مےٚ ووٚن تورٕ، مےٚ تہِ یی دوٚپُن، ہے، مےٚ توٚر نہٕ پانَس فِکرِ۔ نو، آمُن نہ سا نہٕ تَتہِ گواہی دِژ۔ ہاں۔ ییٚمہِ سۭتۍ گوٚو، یہِ چھُ پٔتۍ کِنۍ اَسہِ بوزان، تٔمۍ تہِ ووٚن، دوٚپُن، لیٚکھ کٔڑِتھ ژےٚ۔ مگر اَز گوٚو یِمَن خبر کیٛاہ، مےٚ تران فِکرِ۔ کیٛاہ؟ انڈیا ہاوُس۔ ژےٚ کیٛاہ چھُے ضوٚرَتھ؟ چھَکہٕ چھُیا ژےٚ ضوٚرَتھ؟ چھَکہٕ ترٛاو۔ چھَکہٕ ہاو۔ رَٹھ چھَکہٕ۔ شاباش۔ چھَکھ، شاباش۔ کیٛاہ کوٚر؟ شاباش۔ أمِس ہا چھےٚ پَنٕنۍ ہا لاڈنٲومٕژ باورا۔ یہِ گوٚو ٹُبہِ۔ ہاں؟ یہِ گوٚو ٹُبہِ۔ نہ، مےٚ کُس۔ اَدٕ کیٛاہ؟ لَگیو بَلاے۔ لَگیو، تہٕ تھوڑا سۭتۍ۔ چوکہٕ، چوکہٕ۔ دَپان چھِ یِمَن دۄن مےٚ پٔتمہِ لَٹہِ تہِ ووٚن مےٚ یِمَن، تُہۍ دِیِو ٹرٛاے اَصٕل پٲٹھۍ۔ زورمُت تہِ دَپ، تِمو ژٔلۍ سارے، تِمَن گوٚو ہَتَکھ۔ تُہۍ نارٕ ترٛٹھ۔ کوٚت گوٚو؟ تِمَن گوٚو ہَتَکھ ژٔلِتھ۔ ہے، کوٚت گٔے وۄنۍ؟ یِمو اوس سُہ میسیج۔ تَلہ بٔڑ دۄہ۔ ہَتو، أمِس ہَے پیوٚمُت ڈایپَر سُہ خبر تاونہٕ۔ یہِ ہا ژوٚل کیٖپرَس۔ یہِ ژوٚل کیٖپرَس۔ پَتھر بیٚہو، کوٚرنَکھ ہو جانوَرَس پَتھر۔ بیٚہو پَتھر، مےٚ پیٚو بٕتھِ۔ رَن چھُس وٕنکٮ۪ن ٹاپ۔ اوکے۔ کیچ ہو، کیچ اَتھَس منٛز۔ یہِ گوٚو بِلکُل شاٹ غلط۔ أتھۍ وَنان، ہے؟ دِ نظر، کٕم تھۄکہٕ پیٚیہِ نا؟ ہے، منٛدچھان کَتھ چھُکھ، تھۄکہٕ کَتھ پیٚیہِ؟ نو، بہٕ کَتہِ؟ کَمَے؟ بہٕ نَے چھُسٕے یِمَن سۭتۍ۔ باورٕ مٔنٛزۍ ژٕ باورٕ نیٚچوٗ، وٕچھہ۔ بہٕ نَے چھُسٕے۔ تھۄکہٕ۔ یہِ چھِ کَتھ آسان۔ شاٹ وٕچھ کوٚڑُن کینٛہہ، أمۍ نَے کھیوٚمتُے کینٛہہ۔ مگر اَکھ چیٖز وَنہٕ۔ نہ، 67 رَن بَنٲیِن۔ اَکھ چیٖز وَنہٕ، دَم گژھان اِنسانَس، ییٚلہِ یِم آوُٹ گژھان پَتہٕ نو۔ نو، گژھِ نا، وٕنہِ تہِ گژھِ نا، ژٕ ما چھُکھ بیکل، یِمو رَنَس 150 نیوٗ بَنٲیِتھ، وۄنۍ گژھِ نا آوُٹ اَکھ دوٚیِم تہِ۔ ہُتہِ چھُے کرٛہُن دِوان پانَس، یہِ چھِ کرٛہِنۍ پام۔ ہُمَے 17 ٲسۍ آسان وٕنِس تام گٔمٕتۍ آوُٹ۔ اوہ، اوہ، اوہ۔ میٛانہِ اوہ، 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 اوہ۔ یہِ ہا چھَکہٕ، سیٖدھے چھَکہٕ۔ خۄدایا۔ عطا، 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 یِم حظ چھِ پٕلیر میٲنۍ بیکلا، ژٕ تھاو، دِ چھکہٕ۔ دِ نظر۔ ژےٚ کیٛاہ چھُ گوٚمُت موڈ خراب؟ ہتو یِمو ہو کستام سُنٛد کلہٕ زن رس گول۔ ہاں۔ آز چھِ یِمو بدلٕے قٕسم۔ أے کیٚنی، اتو میانہِ موجے۔ افسوٗس۔ امپیرس نیایکھ بہٕ۔ بے گۄناہ، بے گۄناہ، بے گۄناہ۔ امپیر کٔرکھ ختم۔ یہِ چھُ وۄنۍ کران بِچور یی۔ ؤتھِو سٲری، وٕچھو میچ۔ ؤتھِو سٲری، وٕچھو میچ۔ وٕچھو میچ۔ اکھ گوٚو رن آوُٹ، بیٚیِس روٚٹُکھ کیچ۔ أکہِ۔ أکہِ، وٕچھ کیچ، وٕچھ۔ پیوٚو نارٕ ترٛنو یِمے گژھن۔ أکہِ پیوٚو، پیوٚو۔ یِمن حظ چھُ پجہِ، پجہِ، پجہِ۔ یِمن تھٲیِو پجہِ۔ پیوٚو۔ لاسٹ اوور کیٛاہ بس چھُ ہو؟ نہ، شعیب ملک، شعیب ملک، مےٚ چھُ شعیب ملکس پٮ۪ٹھ بھروسہٕ۔ بِس۔ آز زینہِ انڈیا۔ کیٛاہ چھِ کَتھ؟ وٕچھ۔ وٕچھ، کٔمۍ؟ ژےٚ چھُے یہِ لگان؟ مےٚ دوٚپ گۄڈَے یہِ گژھِ مےٚ ہا ووٚنُے ژےٚ گۄڈَے، آز زینہِ انڈیا، آز زینہِ انڈیا۔ محمد حفیظ ووٚتھ۔ ایجوکیٹڈ نفر چھُ۔ مےٚ چھِ پَے۔ زیُٹھ چھُ ژورَن۔ ہیلو، کر ژھۄپہٕ، تھاو وۄنۍ تھٮ۪کُن، بہٕ ژھٕنہٕ یہِ چپا۔ بہٕ ژھٕنہٕ یہِ دَنٛدوٹ یور۔ یِمو کوٚر زیادٕ تعریٖف، یِمو گژھن پَتہٕ گۄڈٕنِچی لَٹہِ۔ نہ، مےٚ باسان یہِ تھایہِ عزت۔ أمِس نِش پَزن قدم زٕ ہیوٚرُے تھاوُن۔ أسۍ لاگو أمِس پَتہٕ، أسۍ دَپو یہِ کَرِ نہٕ کِہیٖنۍ، تھٲیِس نظر یہِ کَرِ۔ یہِ نہ کَرِ کِہیٖنۍ۔ ہاں۔ یہِ گژھِ آوُٹ۔ یا پیٚیہِ وۄنۍ وَنو یا گژھِ آوُٹ۔ یِمن۔ یہِ گژھِ آوُٹ۔ ژٕ میٲنۍ کَتھ لیکھِتھ یَتھ بالہِ چھَکہٕ۔ نہ، یَتھ بالہِ آوُٹ۔ لاگہٕ پَتہٕ۔ وٕچھ تارُک۔ وٕچھ، وٕچھ تارُک۔ وٕچھ، وٕچھ۔ سُہ آے واپسٕے۔ سُہ آے واپسٕے۔ یہِ چھُ سُہ آے چھَکہٕ پٮ۪ٹھ۔ چھَکہٕ پٮ۪ٹھ واپس۔ سُہ نا چھُے، یہِ چھا ژھۄپہٕ کر۔ یِتھ پٲٹھۍ اَسہِ اوس نہٕ آسان کُلۍ دَگ کیچ۔ تِتھ پٲٹھۍ چھُ اَسہِ یہِ چھَکہٕ مُجرا۔ اچھا، یہِ چھَکہٕ، مےٚ ہا دوٚپ تاوَن ما پیوٚو، قٕسمت ما چھُ یوٗتاہ ناراض۔ سُہ آے چھَکہٕ منٛز بیٚیہِ واپس نیوٗ، ژٕ وٕچھ۔ ژٕ وٕچھ، أمۍ لگوو دُبیہِ منٛز چھَکہٕ، یہِ آسہِ کم سے کم گاندربل پیٚمٕژ بال۔ نہ، پَرُس ژےٚ أکۍ لگوو۔ یۄس سۄ أمِس بِچارِ اَمہٕ لالَس، لالَس۔ اَوا، تٔمِس ہے وۄنۍ یَکھ چھُے سفید۔ لالٕے چھُ، تٔمِس ہے لال پیوٚو تَنہٕ پٮ۪ٹھ ناو۔ اَکھ بال چھُ، 160 ہو گژھن، 182 زیننَس تام۔ اوتو میانہِ، توتہِ چھوکھ چوکھ چھکہٕ۔ کِہیٖنۍ نہ۔ کیٛاہ دِم چھوکھ چھکہٕ؟ نہ، اَتے چھِ نفر کھڑا۔ 178 کَرٕنۍ، ہاں؟ وۄنۍ تیوٗت کال کھٮ۪مو بَتہٕ۔ ہے، مےٚ چھُ ترٛایہِ بہٕ۔ بہٕ وٕچھو یہِ ہن بیٚیہِ گرِ ہاٹ سٹارس پٮ۪ٹھ وۄنۍ اَپارِ کَن۔ تُہۍ کھیٚیِو بَتہٕ، بہٕ کھٮ۪مو بَتہٕ، اَمہِ پَتہٕ سَمکھو۔ چلو گوٚبُر، زینو أسی۔ انڈیا ہو زینہِ کنفرم۔ أسی۔ کیٛاہ دٔلیٖل، کوٚت ووت؟ وٕچھِ، وٕچھان گژھ۔ اَتے چھکہٕ، اوہ ہو ہو ہو۔ افسوٗس۔ ہتو، یاد تھٲیِو أمِس اَتھٕ منٛز بال۔ أمۍ کٔر بچہِ یی۔ کیٛاہ بچہِ یی؟ ہتو، بالے أمۍ پانس کھۄرن تل ترٲو، یِمو چھِ۔ ہتو، اَتھٕ منٛز ژٔجِس بال، وۄنۍ کیٛاہ گوٚو؟ ژےٚ ووٚنُے مےٚ گۄڈَے انڈیا زینہِ، یِمو ہارِ۔ ہتو، انڈیاہس نَے چھی۔ السلام علیکم۔ وعلیکم السلام۔ ٹوٹھ، یہِ کُس اوس؟ یہِ گوٚو حفیظ۔ کُس؟ گۄڈٕ اوس زیادٕ۔ ملک، شیخ ملک، دِ نظر۔ ٹوٹھا؟ باڈی بلڈر وٕچھ، باڈی بلڈر۔ باقی وٕچھان۔ اس کو بولتے ہیں چھکا۔ کیٛاہ چھِس وَنان؟ وٕچھ، چھکہٕ، چھکہٕ۔ یہِ گوٚو، ہتو، باورا، اچھا، یہِ چھُ باورگی سۭتۍ۔ مےٚ گوٚو چھکہٕ۔ کیٛاہ گوٚو؟ مےٚ تُجے نہٕ نٔر تھوٚد تیٚلہِ۔ اَتھ پٮ۪ٹھ وَنہٕ بہٕ شعر اَکھ۔ ارشاد۔ پٲکِستان ہٲرتن، اَسہِ اوس انڈیا ہارناوُن۔ واہ، واہ، واہ۔ پٲکِستان ہٲرتن، اَسہِ اوس انڈیا ہارناوُن۔ واہ، واہ، واہ۔ تُہۍ حظ چھو اَکٕے کَتھ، تُہۍ چھو بہٕ مارناوُن۔ ہاں؟ واہ۔ ژےٚ کیٛاہ چھُے باسان؟ اوہ۔ تھرٛوٗ تہِ چھُے نہٕ یِمن تَگان، ہاں؟ ییٖژ رَژھ گٔے فرق۔ نہ، ییٖژ رَژھ۔ نہ، ییٖژ رَژھ گٔے فرق، مگر ییٚتہِ اگر گرٛاوُنٛڈ۔ نارٕ ترٛٹھ تۄہہِ ترٛٮ۪نوٕنی پھیٖرتھٕے ہَتَے ژےٚ اوٗرۍ، أتنٕے وٕچھو کیٛاہ گژھِ۔ یورٕ کوٚت چھُ یِوان تۄہہِ سٲنِس گرس پھَسُن؟ یہِ گوٚو یہِ۔ او، بوز بایا، بہٕ أتھی وَنہِ یہِ خبر۔ پٲکِستانَس پٮ۪ٹھ۔ میانہِ خۄدایا، میانہِ خۄدایا، میانہِ خۄدایا۔ یہِ کیٛاہ؟ یہِ کیٛاہ؟ پتھر بیٚہہ، پتھر بیٚہہ۔ یہِ کیٛاہ؟ یہِ کۄس باڈی چھےٚ ژےٚ ٲسمٕژ؟ بیٚیہِ ہا اوس مےٚ جوڑمٕژ۔ اَتھ اوس برٛکن کرناو، اَسہِ اوس یُن۔ اَتھ اوس، اَسہِ مارن تَتھ بکوٹ پھاٹنٲو ژےٚ زہرِ۔ یِمو آسہٕ تِمے ما چھِ یِم ڈایپرس منٛز۔ مےٚ چھےٚ بکوٹ پھاٹنٲیِتھ۔ یا مےٚ حدٕ۔ اوہ، اوہ۔ مگر اکھ کتھ ونے ٹوٹھ، بنگولہ بدلاوُن نکھٕ۔ بنگولہ بدلاو۔ لگیا وۄنۍ تھاو کلہٕ پتھ پتھ۔ بیٚیہِ چھُسا کینٛہہ؟ کلہٕ تہِ۔ لگیا۔ بیٚیہِ چھُسا کینٛہہ؟ نہ، یزار کٔڑِہُم۔ ژےٚ وٕچھتھو؟ کیٛاہ؟ کیٛاہ چھُ؟ ہے، زہر، زہر بنٛد۔ مگر ژےٚ وٕچھتھا؟ 51 پٮ۪ٹھ کیٛاہ مٔتھۍ اَسہِ پِشاب؟ أکہِ۔ تو مگر کیٖپر پٔزۍ پٲٹھۍ چھُ یہِ، یہِ چھُ کاندٕرۍ لڑکہٕ چھُ، یہِ چھُ کیٖپر زبردست۔ یہِ چھا ہوٚتہِ تھَس کاندُر؟ اوہ، اوہ، بولر۔ شاباش۔ او، شاباش۔ تہٕ مقناطیس چھُ اَتھن منٛز لٲگِتھ میگنیٹ، مقناطیس۔ یِمے چھِ ڈام کران۔ یہِ گوٚو گوتم خنزیٖر۔ اَتھ کوٚر یہِ زہر باد۔ ہتا یِمو وارمر دیُت بِچور ڈانٛفا اوٹ۔ چلو کر ژھۄپہٕ، تٔمِس اوس نہٕ اگر ژٕ کیٛازِ کران بکواس؟ وٕنکٮ۪ن پننُے ٹٮ۪نشن۔ ہتا ژےٚ چھُے ٹٮ۪نشن، بہٕ کیٛاہ کرٕ؟ ٹٮ۪نشنس پٮ۪ٹھ۔ نمبر لاگو ٹھم، بہٕ کرٕ یہِ بدل کانٛہہ لٔڑکہٕ۔ بوٗزتھا، بہٕ تہِ نہ آسہِ ہے بدل کانٛہہ لٔڑکہٕ۔ فیٖلڈِنٛگ وٕچھو۔ وۄنۍ ڈامبل، یِمو کوٚر ڈام اِنڈیاہَس۔ میانہِ خۄدایا۔ خۄدایا۔ یِہوٚے شاٹ ہاے نی 10 لَٹہِ۔ تو لگے ییٚتی کُن، بہٕ ہا کھٮ۪مہٕ دوا پھوٚل۔ چےٚ، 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 چےٚ۔ ہارٹُک چھُ یہِ دوا پھوٚل، ہارٹ۔ مےٚ اوس ہارٹُکُے رَٹھ بیٛاکھ۔ گگر دوا دِ، گگر دوا، گانٛدٕے صاف۔ تھۄکھ تہِ نہ چھُنہٕ وٕنکٮ۪ن کھسان۔ مےٚ ووت ہارٹس پٮ۪ٹھ پریشر۔ تو مےٚ ووت میادس پٮ۪ٹھ۔ مےٚ چھُ پریشرس پٮ۪ٹھٕے ہارٹ، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ۔ ہارٹ آو واپس تھوڑا بہت، ہارٹ آو واپس تھوڑا بہت۔ میانہِ خۄدایا، یِتھ پٲٹھۍ یہِ چھُے اَسہِ پٮ۪ٹھ اثر، اَسہِ تہِ اَسناو أمِس پٮ۪ٹھ یِتھَے پٲٹھۍ۔ خۄدا۔ مےٚ تہِ ہاو لوٚگ اثر گژھنہِ ہتو۔ میانہِ خۄدایا۔ آمیٖن۔ ہتو مےٚ ہاو چھُ وٲنِج اَتھس کیٛاہ، شٮ۪ن بَہَن بالَن چھِ 22 کَرٕنۍ، میانہِ خۄدایا۔ نمازِ سجدٕ دِتھ جلدی۔ یَتھ اوورَس کیٛاہ سا گژھِ ہے؟ اگر وِکٹ زٕ پین۔ تہٕ تیٚلہِ زیوٗن تٔمِس۔ نہ، ژٕ کَپٲرۍ رَٹَکھ اَسہِ سۭتۍ؟ بہٕ ناو، مےٚ ہاو گوٚو کینٛہہ تام ضمیٖرَس کھَٹھ۔ شاباش۔ مےٚ ہاو گوٚو احساس۔ کیٛاہ ہاو گوٚو؟ Out, out, out. میانہِ خۄدایا، تَلہٕ، تَلہٕ، میانہِ خۄدایا۔ ژھۄپہٕ کر، ژھۄپہٕ کر، ژھۄپہٕ کر۔ ترٛٹھ چھو سۄ ٹۄکہٕ ؤژھمٕژ۔ ترٛٹھ چھو۔ اَپزِ چھُ آسان حد۔ نو، أمۍ چھُ اَکہِ ٹۄکہٕ روٚٹمُت۔ تیٚلہِ اَکہِ ٹۄکہٕ اوس، اَکہِ ٹۄکہٕ۔ دوٚپمَے، مےٚ چھُ آمُت أتھۍ دٔہمِس اوورَس منٛز مٕژٕر۔ مےٚ کوٚرُے نہٕ وُنہِ چٲنی ترٛی، مےٚ یوٚتام نہٕ مےٚ باسان پھٹہِ اوزار اَندرٕ کانٛہہ۔ أکے۔ Out, out. پتو وٲے۔ اتو توتہِ بچووُن بال۔ درکن، وۄنۍ گٔے یہِ درکن۔ یہِ ہاو چھُ منحوس۔ یہِ چھُ مےٚ چھُ یِہوٚے اوس گیم پوینٹ۔ کر ژھۄپہٕ، وۄنۍ گٔیَس بہٕ، پیوٚس کیٛازِ، وۄنۍ کیٛاہ بہٕ ہارٕ نا؟ ہتا بہٕ نہ چھُس تہِ وَنان میون گرٕ چھُ۔ أکیٛاہ درٛاو، درٛاو، درٛاو۔ میانہِ خۄدایا، خۄدایا۔ أکیٛاہ، وۄنۍ یہِ کیٛاہ گوٚو؟ تھَے ژےٚ ڈونٛٹھ یِہِنٛدِس خانَس۔ ہہ؟ ہتا مےٚ کَتھ چھُکھ لایان؟ مےٚ گۄڈَے ووٚنمُت پَننُے تہِ، مےٚ ہا ووٚن گۄڈَے۔ تَتہِ روٗدۍ ٲٹھن بالَن 12 رن تو۔ ہہ؟ ٲٹھن بالَن 12 رن۔ ژھۄپہٕ کر، ژھۄپہٕ کر۔ ییٚمہِ چھُ مےٚ کھران۔ وۄنۍ نکوڑِ منٛز کر تہٕ اَتھٕ نٮ۪بر مہٕ کٔرِو۔ اے، مہٕ کٔرِو۔ کٔرِو ژھۄپہٕ ہتو۔ یِمن آسہِ وٕنکٮ۪ن ٹٮ۪نشن، یُتھ مےٚ ٹٮ۪نشن تیُتھ آسہِ یِمن۔ ژےٚ کیٛاہ چھُ مےٚ ییٚمِس سۭتۍ ہینٛڈ شیک کوٚرمُت؟ نظر، ییٚمۍ چھُ اوٚنمُت بِچور یہِ 35 رٮ۪تُن شُر کھوجہِ منٛز۔ أمِس آسہِ بالہٕ ژور وٕچھتھٕے ژوٚلمُت پِشاب نیٖرِتھ۔ أمِس آسہِ ڈایپر وٕنکٮ۪ن أنٛدرۍ کِنۍ بٔرِتھ۔ ترٛیشہِ گِلاس اکھ اَن تَم، ترٛیشہِ گِلاس۔ ہَتو مےٚ ترٛیشہِ گِلاس اکھ دِ۔ ترٛیشہِ دام اکھ، ترٛیشہِ دام اکھ، مہربٲنی۔ مےٚ ہا تھایے توتہِ مہربٲنی۔ زمانَے ہوٚتھَس۔ ہَتو دِیِو یَتھ منٛز۔ اے، وارٕ وارٕ۔ ترٛیشہِ کپ اکھ مےٚ۔ بہٕ ہا پھِرے، بہٕ ہا پھِرے، ژےٚ ہا چھے تھر۔ ییٚمِس دِتو تورٕ، ییٚمِس دِتو چٮ۪نہٕ، مولو مَرِ مونٛڈو گژھِ۔ ہَتو کٔر مےٚ وۄنۍ۔ رَٹ، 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 ترٛیش چیٚو۔ تھَے ژےٚ نارٕ پٮ۪ٹھ یِتھِس۔ مےٚ ووٚن نہٕ گۄڈَے۔ شےٚ رن چھِ وُنہِ کَرٕنۍ۔ ہا؟ وُنہِ چھِ شےٚ رن کَرٕنۍ۔ کٔژ نو بالَن؟ ستن بالَن۔ ستن بالَن، أمِس اوس لاسٹ بال، یا گوٚژھُس۔ ہتو أمِس آیہِ نارٕ ترٛٹھٕے کینٛہہ تام اوس أمِس۔ خواب ٲسۍ وٕچھمٕتۍ۔ بہٕ اوسُس دَپان، مےٚ بہٕ اوسُس دَپان، بہٕ تارَن زَنان تہِ، ابوٗ دھابی۔ أسۍ وٕچھو لایِوٕے فاینل۔ ٹی وی کر بنٛد، ٹی وی کر بنٛد، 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 ٹی وی کر بنٛد۔ بیٛاکھ چھکہٕ۔ ٹی وی کر بنٛد۔ ژھۄپہٕ کر۔ منحوس اوسُکھ یہِ ژٕے مےٚ دِوان کرٛٮ۪کہٕ وتہِ منٛز۔ تُہۍ کیٛاہ ٲسِو کران؟ تُہۍ ووٚنوٕ مےٚ نہٕ ٲدۍ پٮ۪ٹھ، نو ؤتھِو، اَسہِ ہے باغس منٛز اوس گژھُن۔ وۄتھ چٲنِس دٮ۪ماغس، وۄتھ چٲنِس دٮ۪ماغس۔ چلو، أزکہِ پٮ۪ٹھ میچ یِمن، فاینل یِمن، سیمی فاینل یِمن۔ سون مۄکلیو، اَسہِ چھُ آسان اوٚتُے تامَتھ میچ۔ کوٚتُتھ تام؟ سون کپ گوٚو ییٚلہِ یِم درٛایہِ۔ سون کپ گوٚو تٔتھی کپ۔ میانٮ۪ن ارمانن کوٚروٕ سوٗر۔ مےٚ گۄڈَے ووٚنمُت، مےٚ ہا چھُ جہل آسان أنٛدٕرۍ کِنۍ۔ مےٚ گۄڈَے ووٚنمُت، مےٚ گۄڈَے ووٚنمُت۔ نۄقصان گوٚو، تَتھ تہِ گوٚو، مو گژھِ یوٗت، یوٗت مو چھُ تیز گژھان۔ دَپَے اَکھ کَتھ دَپان، ہے، ہَتو ژھۄپہٕ کَرتو جانوَر۔ مےٚ چھَنہٕ پٮ۪وان دِلَس پٮ۪ٹھ یہِ گیم نِنۍ، یہِ ہاو چھِ اَتھ وَنان قسمت کی بازی ہے کبھی بھی پلٹ سکتی ہے۔ مےٚ نا اوس بدل کُنہِ کُن۔ خواب وٕچھے، یوٚت تام وٕچھ کٕم کٕم کلہٕ تہٕ کٕم کٕم پٕلیر ہارنٲوِتھ۔ زیادٕ۔ ژٕ ما چھُکھ وٕنکٮ۪ن سٹیڈیمس منٛز تَتہِ؟ نہ۔ ہاں؟ نو، اگر بہٕ سٹیڈیمس منٛز آسہٕ ہا، تۄہے تَتہِ پٮ۪ٹھ میٲنۍ لاش آسہِ ہا وَنٕنۍ۔ کھےٚ تہٕ کَتھا، اسی لیے بہتر۔ بیٚیہِ چھُکو وَنان یی، دوٚپُے نا، یہِ نا چھَنہٕ دِلَس پٮ۪وان یہِ گیم نِنۍ۔ ہتا یہِ چھِ گیم، چلو، آز مےٚ چھُے نہٕ کُنہِ کُے پھیران، مےٚ چھُے پھیران اَکی چیٖزُک، ٹوٹھ اوسُے وَنان، ہُہ کیٛاہ چھے موج، ہُہ کیٛاہ چھے موج، بہٕ چھُس دَپان، وۄنۍ کیٛاہ وَنہِ یہِ لَگہِ یا۔ سۄ موجہِ وٕچھان ژٕ بیٚیہِ وَنہِ بیٚیہِ یہِ کیٛاہ چھُ؟ کٔرِو ژھۄپہٕ، کٔرِو، کٔرِو۔